بہٕ حظ اوسُس گٲڑۍ چَلاوان پَتہٕ حظ وٕچھ حظ پَتہٕ حظ گوٚو یہِ حالت خراب پَتہٕ ٲس مےٚ گٲڑۍ ترٛٲیِتھ اَسہِ حظ ہا وٕنۍکٮ۪ن نہ حظ کِہیٖنۍ أسۍ چھِ بِہِتھ بیکار گٔمٕتۍ اَسہِ اوس روزگار سُہ گوٚو وۄنۍ بِہِتھ اَتھ چھُنہٕ مطلب وٕنۍکٮ۪س چھِ سومَس بَران سَوارِ 10 یا سَوارِ 5 ییٚمہِ لاک ڈاوُن گوٚو بَسَس کُس پرٛژھِ کِہیٖنۍ نہٕ حظ یَتھ حظ گٔے وۄنۍ بَسہِ ییٚکیٛاہ بیٹرٛی تہِ حظ گٔے گٔے یَتھ چھِ وۄنۍ گَگر تہِ ؤتھمٕتۍ تارٕ وارٕ چھِ کھٔژ وۄنۍ گَگرو تہِ بیٹرٛی تہِ گٔے بِہِتھ گاڑِ کَر حظ گوٚو یہِ ہَسا یہِ مٲلِک وَنان گاڑِ تہِ گٔیو تۄہے یہِ ہَسا یہِ تَتھ اوس بیٚیہِ چھِ بیٹرٛی تہِ بیٖٹھ کِہیٖنۍ بَسان ٹٲر تہِ بیٖٹھ گٔے یہِ ہَسا بَسان بوٗزتھ حظ مٲلِک چھُ وَنان یہِ ہَسا وۄنۍ گٔے یِمَن گٲڑِس گٔے دِمو یِمنٕے حوالہٕ اَسہِ چھُنہٕ سہارا کِہیٖنۍ اَسہِ چھُ گاڑِ سۭتۍ یہِ سہارا وہارا عیال پَکان وٕنکیٚنَس کِہیٖنۍ وٕنکیٚن یِہوے قرض کھسان میون سون حال حظ چھُ اَسہِ چھُنہٕ یہِ ہسا یُس سہارا کٕہٕنۍ بَغٲر خۄداے سٕنٛدۍ اَسہِ نہ سا زینان پیٚوان کِہیٖنۍ وۄنۍ ٲسۍ بہٕ أسۍ گَتہٕ پھلٮ۪ن سۭتۍ کَران بیٚیہِ یِمَن یہِ ہسا یہِ گَتہٕ پھلٮ۪ن سۭتۍ کَران بیٚیہِ یِمَن بٲلَس سۭتۍ کَران اورٕ یور عیالَس پَران بیٚیہِ اَنان وۄزُم اَنان دُکاندارَن نِش سُہ نہ حظ چھُنہٕ برابر نَکھٕ وَسان تَتھ سۭتۍ تہِ گژھان بیٚیہِ یِمَن یہِ دُکاندارَس سۭتۍ اَہن حظ ییٚلہِ نہٕ مےٚ زیوٗنٕے کینٛہہ گَتہٕ پھلٮ۪ن کوتاہ بَچہِ مۄہنیوٗ اَسہِ حظ گوٚو ؤری لگ بگ حظ گوٚو ؤری کامہِ حظ 2-3 رٮ۪تھ آسان گٔمٕتۍ کٔرمٕتۍ باقٕے نہٕ کینٛہہ اَکہِ اَنٛدٕ گانٛد بیٚکہِ اَنٛدٕ أسۍ وۄنۍ کَرہاکھ گژھان بیٚکِس جایہِ ڈیرَس پونٛسہٕ حظ چھُنہٕ کانٛہہ ییٚلہِ نہٕ یٔڑ برابٔدی آیہِ قرضہٕ ہٮ۪کھ سا بیٚچھِ منٛزٕ ٹیٚٹھٕے چاے اَہن قرض تہِ چھُ کھوٚتمُت اوٚڑ کوٚر اِمداد وِمداد کوٚر یِہوے برادٔری کٔمِٹی ؤمِٹی چھےٚ یِمَے تہِ کَریو بِچاریو منٛزٕ منٛزٕ مَدَد تہِ تِم تہِ کوتاہ کَران أتھۍ گَتہٕ پھَلٮ۪ن یہِ ہَسا یہِ بٲتلہٕ پھَلٮ۪ن کَران اورٕ یور وۄنۍ حظ مطلب سَڑکہِ پٮ۪ٹھ ترٛاو بٲتلہٕ تھوٚد یہِ حظ کَلہٕ ترٛاوان بۄن کُنٕے کانٛہہ رِشتہٕ دار گوٚژھ نہٕ وٕچھُن نہ حظ سون چھُنہٕ گژھان احساس تہِ کٲنٛسے واریاہ لَٹہِ گٔیے أسۍ یِمَن اَسہِ کٔرِو کینٛہہ مَدتھا وَدتھا تہِ کِہیٖنۍ پِرٛژھان چھِنہٕ کِہیٖنۍ صرف چھِ گاڑِ کِراے کھالان تہٕ پَبلِکَس چھُ گژھان ظُلمٕتۍ مےٚ حظ ووٚن خانٛدارِ بٲتلہٕ ہیٚکہِ بہٕ حظ یہِ کار مہٕ کَرٕ کینٛہہ مےٚ تیٚلہِ کیٛاہ بٮ۪نٛکَس مَتوٗ أسۍ چھِ یَژھان اَسہِ یہِ ہَسا گورمٮ۪نٛٹ کَرِ اِمداد آے کینٛہہ دُنیاہَس تہِ یہِ ہَسا توٚر کَوَٹَر مےٚ توٚر نہٕ کٲنٛسے ییٚتہِ آسہِ لَچھِ بٔدۍ آے کَرور پٔٹی أڑۍ تِمو تٔر کَوَٹَر پوٚتُس مےٚ نہ حظ توٚر نہٕ کٕہٕنۍ أسۍ حظ چھِ گورمٮ۪نٛٹَس وۄنۍ معٲفی منٛگان وۄنۍ ترٛٲے تَن یَلہٕ اَسہِ چھِ عیال عیال چھُ اَسہِ پَکناوان أسۍ پَکو روزگار سون پَکہِ أسۍ پَکہِ یہِ گٲڑۍ اَسہِ تہِ بَنان رۄپیہِ 10 کٔلنَرَس تہِ بَنہِ ہے رۄپیہِ 10 مٲلکَس تہِ بَنہِ ہے رۄپیہِ 10 ٹٲر تانٮ۪تھ حظ گٔے خراب گاڑِ یِم حظ دۄدرے وۄنۍ ٹٲر تہِ یہِ چھِ وۄنۍ کَران گورمٮ۪نٛٹَس أپیٖل مہربٲنی کٔرِتھ مہربٲنی کٔرِتھ اَسہِ سۭتۍ کَر بوٚڑ اِنصاف اِنصاف خۄداے سٕنٛدۍ پَس أسۍ حظ گٔے وۄنۍ خراب أسۍ حظ گٔے وۄنۍ خراب بَس حظ مہربٲنی Subscribe to our channel and push the bell icon to get video notifications on your smartphone.